کۭتیاہ دوٗر چھِ أسۍ رۄبُ العالمیٖنہٕ سٕنٛدِ آشہِ نِش گٔمٕتۍ، کۭتیاہ دوٗر چھِ أسۍ رۄبُ العالمیٖنَس نِش گٔمٕتۍ. ٲدۍ اوسُس پَکان عجیٖب منظر وٕچھُم، کٲشِر نوجوان وٕچھِم أکِس پَنجٲبِس أنٛدۍ أنٛدۍ یُس پَنجٲبۍ واجہِ اوس کٕنان. اَکھ نوجوان چھُس وَنان مےٚ حظ چھِ رِزقٕچ تنٛگی، مےٚ تہٕ وٲج اَکھ، مےٚ گوٚژھ رِزق حظ بَڑُن. بیٛاکھ نوجوان چھُس وَنان مےٚ چھُنہٕ صحت حظ ٹھیٖک، مےٚ دِ صحتہٕ خٲطرٕ وٲج. بیٛاکھ نوجوان اوس وَنان مےٚ چھُنہٕ پَڑایہِ منٛز ٹھیٖک کِہیٖنۍ، مےٚ گوٚژھ پَڑٲے ٹھیٖک حظ گژھٕنۍ. تُلان چھُ ترٛٮ۪نؤنی چھِ دِوان حظ اَکھ اَکھ وٲج، دَپان چھُ یِلہٕ وٲج لَگ ژٕ، ہُہ لٲگ ژٕ، مۄخصر دِژٕن ترٛٮ۪نؤنی وٲج، پنٛژاہَن رۄپیَن حظ اَکھ وٲج حظ. پَتہٕ چھُس بہٕ پانَس سۭتۍ سونٛچان یہِ پنٛژاہَن رۄپیَن ہِنٛز وٲج کِتھ پٲٹھۍ دِی أمِس رِزقَس حظ برکت. بیٛاکھ بیٚکہِ سایڈٕ چھُس سونٛچان ییٚمِس کِتھ پٲٹھۍ گژھِ صحت ٹھیٖک، ہُمۍ سٕنٛز پَڑٲے کَپٲرۍ گژھِ ٹھیٖک. اَتھ منٛز آو دٮ۪ماغَس منٛز سونٛچُم کہِ حقیٖقتَس منٛز کوتاہ بَروسہٕ چھُ اَسہِ رۄبُ العالمیٖنَس نِش حظ ووتمُت، أسۍ کۭتیاہ دوٗر چھِ رۄبُ العالمیٖن سٕنٛدِس رحمت نِش حظ گٔمٕتۍ. اِسی لیے چھِ اَسہِ پٮ۪ٹھ حظ یِوان رۄبُ العالمیٖن سٕنٛدِ طرفہٕ حظ مُصیٖبت حظ مُسلط کَرنہٕ. تَوَے گٔے اَسہِ سانہِ کٔشیٖرِ منٛز حظ رِزقٕچ تنٛگی، أسۍ کیٛازِ چھِ پریشٲنی حال، سانٮ۪ن دِلَن ہُنٛد سکوٗن گوٚو حظ کَم. وجہ چھِ یِہوٚے کہِ اَسہِ ییٚلہِ پَنٕنۍ پان پُشرٲے یِمنٕے واجَن، ییٚلہِ اَسہِ پَنٕنۍ پان پُشرٲے یِمنٕے کَنہِ پھَلٮ۪ن، پنٛژاہَن رۄپیَن ہِنٛدِس کَنہِ پھٔلِس چھُ وَنان بوے اَکھ مےٚ بَڑِ رِزق، بیٛاکھ بوے چھُ وَنان مےٚ بَڑِ گژھِ اَمہِ سۭتۍ حظ فرق، مےٚ گژھِ صحت ٹھیٖک حظ أمۍ پنٛژاہَن رۄپیَن ہِنٛدۍ کَنہِ پھَلہِ سۭتۍ، بیٛاکھ بوے چھُ وَنان میٛٲنۍ پَڑٲے گژھِ ٹھیٖک. یہِ چھِنہٕ وَنان کِہیٖنۍ کہِ سورُے ٹھیٖک کَرَن وول چھُ رۄبُ العالمیٖن، دِنہٕ وول تہِ چھُ رۄبُ العالمیٖن، نِنہٕ وول تہِ چھُ رۄبُ العالمیٖن، موت دِنہٕ وول تہِ رۄبُ العالمیٖن تہٕ زِندگی دِنہٕ وول تہِ رۄبُ العالمیٖن. یہِ چھَکھ نہٕ پَژھ روٗزمٕژ حظ کینٛہہ.